دوستو، تُہۍ ٲسِو سٲری زانان آصفہ بشیر کشمیٖرٕچ بٔڑ بار جرنلسٹ۔ ییٚلہِ تُہۍ وٕچھِو أمِس سۭتۍ کیٛاہ چھُ آز آمُت کرنہٕ، یعنی کہِ تُہۍ گٔژھِو بالکل حٲران۔ آز برونٛٹھ واریاہ ٹایم برونٛٹھ چھُ أمِس سۭتۍ یہِ معاملہٕ آمُت کرنہٕ۔ یعنی کہِ دوستو، أمۍ سُنٛد رِشتہٕ کیٛازِ چھُنہٕ اوسمُت آز تام گژھان کِہیٖنۍ؟ أمِس چھُ تقدیٖرسٕے اوسمُت جادو ٹونا کٔرِتھ۔ اور یُتھُے اور مولوی صٲب اور ووت، مولوی صٲب، أمۍ کوٚر سورُے مسلہٕ ایکسپوز، تٔمۍ دِتۍ سٲری تٲویٖز کٔرِتھ۔ مگر آصفہ بشیر یُس زن چھِ، سُہ کوٗتاہ ودان، تٔمۍ سُنٛد کیٛاہ وَنُن یَتھ ویٖڈیوَس منٛز؟ اور یہِ ویٖڈیو گوٚو وایرل سوشل میٖڈیاہَس پٮ۪ٹھ۔ أمِس چھُ تقدیٖرسٕے اوسمُت آمُت کرنہٕ کیٛاہ؟ جادو ٹونا۔ أمۍ سُنٛد تقدیٖر گژھِ نہٕ گژھُن کِہیٖنۍ، یعنی کہِ یُس زن أمۍ سُنٛد خانٛدر چھُ، سُہ ہسا گژھِ نہٕ أمِس ٹوٹلی گژھُن کِہیٖنۍ۔ یِمن ہسا گژھِ گرس منٛز واتُن فتنہٕ تہٕ فساد۔ تُہۍ سوٗنٛچِو، أزِکۍ لُکھ کِتھۍ چھِ۔ أزِکۍ لُکھ کرہن نہٕ پننہِ اتھٕ کٕہٕنۍ تہِ کاربار۔ ییٚلہِ تِم وٕچھان چھِ بیٛاکھ پوٚک برونٛٹھ، تٔمِس چھِ بِچارس کُنہِ کِنہِ زور گژھان کِہیٖنۍ۔ وۄنۍ کروس اکُے چیٖز، وۄنۍ سا کروس تٲویٖز۔ مگر تُہۍ سوٗنٛچِو ییٚتٮ۪ن أسۍ اِنسان أزِکۍ کۭتیٛاہ دٔرِنٛدٕ بنے۔ اَسہِ روٗد نہٕ وۄنۍ آر أکِس بیٚکِس پٮ۪ٹھ کِہیٖنۍ۔ اگر کانٛہہ برونٛٹھ کُن اکھ قدم پکہِ ہے، أسۍ چھِ تٔمِس برونٛٹھٕے تھاوان زنٛگہٕ پھٕٹرٲیِتھ۔ بیٚیہِ کشمیٖرٕچ بٔڑ بار جرنلسٹ آصفہ بشیر، یُس بِچٲر ہمیشہِ پنُن پردٕ ٲس تھاوان مسس، مس ٲس تھاوان بنٛد، عبایا اوس ہمیشہِ سان لٲگِتھ، پنُن جسم ٲس نہٕ ہاوان کٲنٛسہِ۔ مگر أمِس سۭتۍ یہِ معاملہٕ پیش یُن، کیٛاہ یہِ چھا لۄکٕٹ کتھا؟ أمِس چھِکھ اَتھ منٛز ٲسمٕتۍ کُلُف تام تھٲومٕتۍ، مَس تام یُس زَن اوس أمۍ سُنٛد، سُہ تہِ ژوٚٹمُت۔ تِکیٛازِ یُس أمۍ سُنٛد خانٛدر، یُس أمۍ سُنٛد رِشتہٕ چھُ، یہِ نہ سا گژھِ نہٕ سیوٚد گژھُن کِہیٖنۍ، یہِ نہ سا گژھِ نہٕ أمِس کُنہِ جایہِ گژھُن کِہیٖنۍ۔ یعنی کہِ اَکھ وایرل ویٖڈیو کِلِپ کَرٕ بہٕ أمۍ سٕنٛز تۄہہِ برونٛٹھ کُن پٕلے، تۄہہِ ژَلِو سیوٚد کھۄرو تَل میٚژ نیٖرِتھ، سورُے کینٛہہ معاملہٕ کیٛاہ چھُ گوٚمُت۔ مگر بہٕ چھُس ییٚتٮ۪ن گژھان مجبوٗر یہِ کَتھ وَننَس پٮ۪ٹھ کہِ وٕنکیٚنَس چھِنہٕ کُنہِ کِنٮ۪تھ زور گژھان اَکھ اِنسان بیٚکِس برونٛٹھ پَکنَس منٛز کہِ أمِس چھِ ژھٕنان بِچارَس جادوٗ ٹونا برونٛٹھٕے کٔرِتھ۔ مگر بہٕ چھُس سونٛچان، یِم زَن یِم جادوٗ ٹونا کَران چھِ، اللہ تعالیٰ بخشا یِمَن روزِ محشرَس منٛز؟ ذرا سا تہٕ بخشِن یِمَن اللہ تعالیٰ روزِ محشرَس منٛز۔ بیٚیہِ چھِ اللہ تعالیٰ پانہٕ تہِ وَنان، دَپان چھِ، بہٕ چھُس أمِس اِنسانَس دُنیاہسٕے منٛز سزا دِوان، یُس زَن یہِ جادوٗ ٹونا کَران چھِ۔ مگر تۄہہِ برونٛٹھ کُن کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے، آصفہ بشیر کیٛاہ چھُ وَنان یَتھ ویٖڈیوَس منٛز، تہٕ یہِ یُس زَن أمۍ پیٖر صٲب، مولوی صٲب اور اوٚن، ییٚمۍ زَن یِم تٲویٖز کٔڑۍ، أمۍ کِتھ پٲٹھۍ کٔڑۍ یِم تٲویٖز، اور ییٚمۍ زَن یِم تٲویٖز کٔرمٕتۍ چھِ، تٔمِس مُتعلِق کیٛاہ یی وۄنۍ کرنہٕ؟ ییٚلہِ تُہۍ یہِ ویٖڈیو کِلِپ وٕچھِو، اللہ کی قسم، تۄہہِ وَسیو چوٚد چشمو کِنٮ۪تھ اوٚش۔ تُہۍ سوٗنٛچِو، آز کل کیٛاہ چھُ سٲنِس کشمیٖرَس منٛز گژھان؟ بٔڑِس بار جرنلسٹَس سۭتۍ، ییٚمِس زَن ہر کانٛہہ زانان چھِ۔ بس یُتُے یوتَن، اگر کانٛہہ آز زیادٕ کانٛہہ پونٛسہٕ کمایہِ، زٔمیٖن ہیٚیہِ، پراپرٹی بنایہِ، مکانس کھالہِ پوہر، بلڈنگ بنایہِ، اصل پٲٹھۍ پیلنگ کرٮ۪س، تٔمِس بِچارس چھِ برونٛٹھٕے تھاوان پٲیِتھ، تِکیازِ یہِ گژھِ نہٕ سانہِ برونٛٹھ پکُن کِہیٖنۍ، أمۍ سُنٛد تھاوو برونٛٹھٕے زنٛگہٕ پھٕٹرٲیِتھ۔ چلو، یہِ کرٕ بہٕ تۄہہِ برونٛٹھ کُن ویٖڈیو کِلِپ پٕلے، سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گوٚمُت۔ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ۔ اَمہِ برونٛٹھ چھُ یِوان اکھ رِکویسٹ کرنہٕ، واریاہ بیٚنہِ بٲے چھِ چینلہِ پٮ۪ٹھ یِوان، ہر کانٛہہ چھُ میون ویٖڈیو وٕچھان، آل اوور چھُ میون کشمیٖرس تام، پوٗرٕ کشمیٖرس تام میون ویٖڈیو واتان۔ مگر پتہٕ چھِ گژھان مٔشتٕے میٲنۍ چینل سبسکرایب کرٕنۍ۔ آز چھِ تۄہہِ رِکویسٹ یِوان کرنہٕ، میٲنۍ چینل کٔرۍزیو ضروٗری سبسکرایب۔ چلو، وٕچھِو تُہۍ ڈایریکٹ ویٖڈیو کِلِپ، اَتھ پٮ۪ٹھ دِمو ڈایریکٹ اکھ نظر۔ وٕچھِو تُہۍ ویٖڈیو کِلِپ اینڈس تام، ویٖڈیو کٔرۍزیو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ شیئر، گژھِ ہر أکِس تام واتُن۔ تُہۍ وٕچھِو أمِس سۭتۍ کیٛاہ چھُ گوٚمُت۔ خدایا رحم۔ أمۍ یہِ تٲویٖز مےٚ کٔرمٕتۍ چھِ، کیٛاہ بَنی ژےٚ پگاہ؟ اللہ تعالیٰ ہَس کیٛاہ بُتھ دِکھ ژٕ پگاہ؟ پگاہ روزِ محشرَس منٛز کیٛاہ بُتھ دِکھ ژٕ؟ بہٕ دِمَے نہٕ ژےٚ قیامتہٕ کِس صُبحَس تام دِمَے نہٕ ژےٚ بہٕ معٲفی یَتھ چیٖزَس پٮ۪ٹھ، ییٚمۍ تہِ مےٚ یہِ کوٚرمُت چھُ۔ یَتھ پٮ۪ٹھ چھُ گۄڈٕنٮ۪تھ یِمَن تقدیٖر آمُت بنٛد کرنہٕ، یعنی یِمَن اگر کُنہِ تہِ جایہِ رِشتہٕ گژھِ، سُہ گژھِ نہٕ کامیاب روزُن کینٛہہ۔ آپ کے گھر میں آؤں گا، آپ کو ننگا لٹکاؤں گا آپ ہی کے کمرے میں، اس کے بعد آپ کے خلاف میں خود کارروائی کروں گا۔ مگر ییٚمۍ یہِ کوٚرمُت آسہِ، سُہ وٕچھِ نا یہِ؟ سُہ وٕچھِ نا؟ تُہۍ مہٕ ہیٚیِو تَمِچ پریشٲنی، تَمِچ سیفٹی تھاوٕ نا بہٕ۔ کیٛاہ تام پَلو۔ یہ ہمارا دوپٹہ ہے۔ بیسِکلی، مےٚ چھُ ٹرسٹ اِشوٗ، بہٕ چھَس نہٕ کٲنٛسہِ پٮ۪ٹھ ٹرسٹ کران یِتھ کٔنۍ کِہیٖنۍ۔ اسی لیے میں نے اس دن، پیر صاحب نے مجھے وہ ویڈیو ایک سینڈ کی تھی، تو وہ میں نے چڑھائی بھی تھی۔ جب ان کو میں نے بولا تھا میرے گھر آنے کے لیے، تب میرے گھر نہیں آئے، تو اسی لیے پھر میں نے آپ کے خلاف وہ ایک پوسٹ چڑھایا تھا۔ لیکن آج میری آنکھوں کے سامنے، مطلب، جھوٹ نہیں ہے یہ، بائی the وے، یہ جو یہ کپڑا ہے، یہ ہمارا ہی ہے۔ اب پیر صاحب، مسئلہ یہ ہے کہ آپ نے تو فی الحال نکال دیا یہ، لیکن سُہ تہِ آسہِ نا مےٚ فالو کران۔ برابر۔ تٔمۍ تہِ آسہِ نا وٕنکیٚنَس وٕچھمُت، یُس تٔمۍ اَتھٕ اوس کوٚرمُت۔ اَتھ تُلہِ، اَتھ تُلہِ۔ باے۔ سُہ گژھِ نا اویئر کہِ مےٚ چھُ یہِ کوٚڑمُت۔ تَتھ پٮ۪ٹھ کَرو نا أسۍ۔ یہ دیکھیں، اس پہ تھوڑا سا زوم کرو۔ معزز سامعین و ناظرین، بہٕ چھُس فیصل حسینی۔ آز آیُس بہٕ آصفہ بشیٖر، یُس چھُ جرنلسٹ، یِہنٛدِس دولت خانس پٮ۪ٹھ، اور یِمن ٲسۍ کینٛہہ سحر آمٕتۍ کرنہٕ، یتھ گۄڈٕنیتھٕے مس اوس سۭتۍ، دوٚیِم کوٚت کوٚروٕ سُہ تۄہہِ ڈُپٹہ، بیٚیہِ اوس اَتہِ یہِ کپرٕ کھٔنٛڈ سۭتۍ، یہِ کوٚرُکھ یِمو کنفٲرم، یہِ چھُ تُہُنٛدُے، یہِ چھُ یِہُنٛدُے یہِ کپر کھٔنٛڈ حظ۔ سۭتی اوس اَتھ اکھ قُلُف سۭتۍ۔ قُلفُک وجہ کیٛاہ آسہِ، تہِ وَنو بہٕ تۄہہِ برونٛہہ کُن۔ قُلفَس چھُ لاک کٔرِتھ، یَتھ پٮ۪ٹھ آسَن عملیات کٔرِتھ، ہنٛگہٕ منٛگہٕ یی نہٕ یہِ قُلف لگاونہٕ کینٛہہ۔ گۄڈٕنیُکُے مقصد چھُ ییٚمہِ تٲویٖزُک، یُس اَسہِ گۄڈٕنٮ۪تھ مُژروو تٲویٖز، یَتھ پٮ۪ٹھ چھُ گۄڈٕنٮ۪تھ یِمَن تقدیٖر آمُت بنٛد کرنہٕ، یعنی یِمَن اگر کُنہِ تہِ جایہِ رِشتہٕ گژھِ، سُہ گژھِ نہٕ کامیاب روزُن کینٛہہ۔ قُلفُک مقصد چھُ تی یَتھ۔ دوٚیِم چیٖز چھُ، یِمَن گژھِ نہٕ صحت روزُن کُنہِ تہِ رنٛگہٕ ٹھیٖک کینٛہہ، زیادٕ پَہمَتھ گژھِ یِمَن ہوٚٹ گژھُن خراب۔ یِمن گژھِ نہٕ کُنہِ جایہِ سکوٗن لگُن کینٛہہ۔ گرس منٛز اگر یِم آسان، اگر یِمن کۭژ تہِ خوشی آسہِ آسان، خوشی پتہٕ گژھِ یِمن جلدی غم گژھُن، پننِس پانس منٛز گژھِ یِمن غمٕکۍ اثرات باسٕنۍ۔ تی چھِ حظ گژھان؟ اگر یِمن کۭژ تہِ خوشی گرس منٛز آسہِ، سُہ خوشی گژھِ نہٕ یِمن محسوٗس گژھٕنۍ کینٛہہ، ہنگٲمی گژھن یِمن گرس منٛز مُصیٖبت تہٕ تفرُقات وۄتھٕنۍ۔ تَمہِ پتہٕ چھِ یَتھ یِم کینٛہہ عملیات، یہِ چھُ یِمن سٲرسٕے عیالس پٮ۪ٹھ آمُت کرنہٕ، حالانکہِ یَتھ چھُ اوٚڑ آمُت مِٹاونہٕ۔ یَتھ پٮ۪ٹھ آسَن بٲژَن ہٕنٛدۍ ناو لیکھِتھ، البتہ یَتھ پٮ۪ٹھ چھِ واریاہ واریاہ چیٖز لیکھِتھ۔ بہٕ چھُس وَنان، بَنان کیٛاہ چھُ یِتھٮ۪ن لوٗکَن، حالانکہِ یِم کھیوٚمُت کیٛاہ اوس ییٚمۍ بٔچی۔ یَتھ چھُ واریاہ واریاہ چیٖز لیکھِتھ، بہٕ چھُس وَنان، بَنان کیٛاہ چھُ یِتھٮ۪ن لوٗکَن، تُہۍ وٕچھِو تٲویٖز کیٛاہ چھِ حظ۔ یِم چھِ تٲویٖز۔ کم سے کم آسہِ اَتھ واریاہ ٹایم گوٚمُت، یَتھ اوس واریاہ چیٖز پٮ۪ٹھ ؤلِتھ۔ بہٕ چھُس وَنان، بَنان کیٛاہ چھُ یِتھٮ۪ن لوٗکَن، حٲصِل کیٛاہ چھُ یِمَن سَپدان؟ حالانکہِ مےٚ کٔرۍ آصفہ بشیٖر جی، یِمو اوس میون اَمہِ برونٛہہ تہِ اَکھ ویٖڈیو کوٚرمُت اَپلوڈ، یِمَن اوس نہٕ تَمہِ ساتہٕ، کَریکھ مےٚ یِمو فون تہٕ تَمہِ ساتہٕ ہیوٚکُس نہٕ بہٕ وٲتِتھ کینٛہہ۔ آز ووتُس بہٕ یِہِنٛدِس دولت خانَس پٮ۪ٹھ، آز کٔرۍ اَسہِ یِم چیٖز ییٚتہِ رِکَوَر۔ یہِ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ سِکریٖنَس پٮ۪ٹھ۔ أکیٛاہ چھُ یہِ اَکھ تٲویٖز، یَتھ پٮ۪ٹھ چھُ یِہُنٛد ناو باضٲبطہٕ لیکھِتھ، یَتھ پٮ۪ٹھ چھُ یِوان آصفہ کے جسم میں جنات اور موکلات اثر ہو۔ گژھان چھِ حظ بے چینی، بے سکوٗنی چھا گژھان؟ برابر چھِ حظ؟ ترٛیٚیِم تٲویٖز چھُ، یُس مےٚ تۄہہِ اوٚتانی ووٚنوُ، یِمَن گژھِ نہٕ گَرَس منٛز سکوٗن روزُن کینٛہہ۔ اگر یِمَن کۭژ تہِ خوشی آسہِ آسان، یِمَن گژھِ تَمہِ پَتہٕ یہِ غم وۄتھُن گَرَس منٛز۔ ژوٗرِم تٲویٖز چھُ یہِ۔ بہرحال، بہٕ چھُس وَنان، بَنان کیٛاہ چھُ یِتھٮ۪ن لوٗکَن؟ کیٛازِ کٔرٕکھ یہِ معصوٗم فیملی تباہ؟ کیٛازِ تُلُکھ یِہِنٛدِس گَرَس منٛز مُصیٖبت؟ اللہ تعالیٰ چھُنہٕ ییٚمہِ چیٖزُک حِساب دیُن۔ اللہ تعالیٰ چھُ بیزار یِمَن چیٖزَن کَرَن والٮ۪ن تہٕ کَرناوَن والٮ۪ن تہِ۔ بہٕ چھُس وَنان، وٕنہِ تہِ یِیِو باز۔ حالانکہِ مےٚ چھُ اَمہِ برونٛہہ تہِ اوترٕ کِس ویٖڈیوَس منٛز، وۄنۍ ترٛاوَکھ نہٕ مےٚ یِم پیٖر کینٛہہ۔ یِنہٕ وٲلِس وقتَس منٛز، یِنہٕ وٲلِس رٮ۪تَس منٛز وٕچھِو تُہۍ، یِم تہِ جٲدوگر پیٖر چھِ کٔشیٖرِ منٛز۔ فیصل حسینی یہ دعویٰ کر رہا ہے، میں آپ کے گھر میں آؤں گا، آپ کو ننگا لٹکاؤں گا آپ ہی کے کمرے میں، اس کے بعد آپ کے خلاف میں خود کارروائی کروں گا۔ چونکہ جے کے پولیس چھِنہٕ اَتھ چیٖزَس مُتعلق بیدار گژھان کینٛہہ۔ بس، یہِ چھُ میٲنۍ لاسٹ وارننگ، وۄنۍ روٗزِو تُہۍ بیدار۔ اب میں آپ کے گھر میں گھس کر آپ کو الٹا لٹکاؤں گا آپ کے گھر میں۔ وانا آخر دعوانا ان الحمد للہ رب العالمین۔ کتنے ٹائم پرانے؟ کم سے کم آسن یَتھ زٕ ژور پانٛژھ ؤری گٔمٕتۍ۔ وٕچھ حظ، یَتھ چھِ کھَے لٔجمٕژ۔ مجھے آیا سمجھ کس نے کیا ہے۔ یَتھ آسن زٕ ژور پانٛژھ ؤری گٔمٕتۍ کم سے کم۔ یہ رد کیسے ہوگا؟ بس گوٚو رد، یہِ گوٚو رد۔ بَنان کیٛاہ چھُ یِمَن لُکَن؟ کیٛازِ چھُو تُہۍ کٲنٛسہِ ہٕنٛدِس گَرَس منٛز مُصیٖبت تُلان ہنٛگہٕ تہٕ منٛگہٕ؟ اگر کٲنٛسہِ سۭتۍ تناو چھُ آسان، روٗبروٗ یِیِو، بٕتھِ کَنہِ یِیِو، کَتھ کٔرِو بٕتھِ کَنہِ، پانہٕ ؤنۍ سُلجھٲیِو یہِ مسلہٕ۔ خۄدارا یِم چیٖز مہٕ کٔرِو کینٛہہ۔ پروردگار بچٲیِن یِتھیو چیٖزو نِش، پروردگارَس نِش چھُ یَتھ چیٖزَس تۄہہِ جواب دیُن۔ بس بہٕ وَنہٕ یُتُے حظ۔ ییٚتھٮ۪ن گٔژھِو تُہۍ یہِ کَتھ بوٗزِتھ بِلکُل حٲران۔ یہِ چھُ سُے جرنلسٹ، ییٚمِس مُتعلِق کینٛہہ ٹایم برونٛٹھ اَکھ خبر گٔیے وایرل۔ أمۍ ہسا کوٚر یِتھ پٲٹھۍ خانٛدارَس سۭتۍ، أمۍ ہسا کوٚر یِتھ پٲٹھۍ خانٛدارَس سۭتۍ، مگر ییٚلہِ اَتھ پَتہٕ کَنٮ۪تھ سچٲیی وٕچھان چھِ، أمِس بِچارِ چھِ ٲسمٕتۍ، یُس زَن أمۍ سُنٛد تقدیٖر چھُ بِلکُل بنٛد اوسمُت آمُت کرنہٕ، یُس زَن أمۍ سُنٛد رِشتہٕ چھُ، اَتھ منٛز گژھِ فِتنہٕ، فساد، لڑایہِ، جھگڑٕ گژھنہِ، گژھِ ہے نہ فِتنہٕ، گژھِ ہے نہ فساد، گژھِ ہا نہ جھگڑٕ۔ أمِس بِچارِ چھَنہٕ کانٛہہ غلطی یِوان لَبنہٕ۔ یہِ چھُ سُہ جرنلسٹ، تۄہہِ آسیو یاد، سُہ کُس نہٕ غریٖب اِنسان، ییٚمِس نہٕ یہِ گرٕ گٔے مدد کرنہِ۔ پننہِ چندٕ منٛز ٲس یہِ پٔرسنلی تہِ پونٛسہٕ دِوان غریٖبس، مگر پتہٕ ٲس نہٕ یہِ ونان کینٛہہ، بہٕ چھُس فلٲنۍ غریٖبس پونٛسہٕ دِوان۔ مگر یہِ چھُ سُہ جرنلسٹ یُس زن کمیشن تہِ ٲس نہٕ أکِس غریٖبس رٹان کِہیٖنۍ، یہِ ٲس گژھان بِچٲرۍ بِنا لالٕچ مدد کرنہِ۔ مگر أمۍ سٕے سۭتۍ یہِ مُصیٖبت تہٕ وٕنکیٚنس پیش یُن، ییٚمۍ سٕنٛز لایف زن وٕنکیٚنس ڈِسٹرٛاے ٲسٕکھ آمٕژ بِلکُل کرنہٕ، تِکیازِ أمِس یُس زن تقدیٖر خانٛدر چھُ، سُہ گژھِ نہٕ أمۍ سُنٛد گژھُن کِہیٖنۍ۔ یہِ گژھِ برباد تہٕ یہِ گژھِ مُصیٖبتن منٛز جیلٕنۍ۔ یُس أمۍ سٕنٛز لایف چھِ، یہِ ہسا گژھِ فُل تباہ تہٕ برباد گژھٕنۍ۔ مگر تُہۍ گٔژھِو ییٚتٮ۪ن یہِ کَتھ سونٛچنَس پٮ۪ٹھ مجبوٗر، اَکھ اِنسان چھُ گژھان اَمہِ ساتہٕ مجبوٗر، ییٚلہِ بوزان چھِ کہِ کشمیٖرَس منٛز یِم واقعہ وٕنکیٚنَس پیش یِنۍ، بٔڑِس بار جرنلسٹَس سۭتۍ یہِ واقعہ وٕنکیٚنَس پیش یُن، یہِ گوٚو أمِس بٔڑِس بار جرنلسٹَس مُتعلِق۔ تُہۍ وٕچھِو، أسۍ عام لُکھ، اَسہِ عام پبلِکَس سۭتۍ، عام اِنسانَس سۭتۍ کیٛاہ یی بخشَن۔ لاسٹَس پٮ۪ٹھ ؤنۍزیو یی مےٚ کہِ یُس زَن یہِ جرنلسٹ آصفہ بشیٖر چھِ، أمِس کُس کُس چھُ لایک کران، أمِس کُس کُس چھُ پسنٛد کران۔ بہٕ چھُس پانہٕ پٔرسنلی أمۍ سٕنٛدۍ ویٖڈیو لایک کران، پسنٛد کران۔ أمِس مُتعلق ؤنۍزیو کومنٹ سیکشنَس منٛز، أمِس مُتعلق کیٛاہ چھِ تُہٕنٛز راے، کیٛازِکہِ یہِ چھُ واریاہ زیادٕ اَصٕل، بیسٹ جرنلسٹ۔ پٔتمو کینٛہہ ٹایمہٕ پٮ۪ٹھ کیٛازِ اوس نہٕ أمۍ سُنٛد ویٖڈیو یِوان کِہیٖنۍ؟ منٛزٕ منٛزٕ کُنہِ کُنہِ ساتَن اوس أمۍ سُنٛد ویٖڈیو اَپلوڈ گژھان، because اَتھ پَتہٕ کَنۍ اوس یِہوٚے وجوٗہات، یہِ ٲسٕکھ بِچٲرۍ ڈِپریشنَس منٛز کٔرمٕژ، یہِ ٲسٕکھ پریشانَن منٛز جیٖلٲمٕژ کہِ یُس أمۍ سٕنٛز لایف چھِ، یہِ ہسا گژھِ، أمۍ سٕنٛز زندگی چھِ، أمِس ہسا گژھن صرف ٹھیس واتٕنۍ، آزار واتٕنۍ۔ تَوَے ٲسۍ تٔمِس یہِ ویٖڈیو پَتہٕ پَتھ کُن یِوان کِہیٖنۍ، اَتھ پَتہٕ کَنۍ ٲسۍ یِہوٚے وجوٗہات۔ ویٖڈیو کوٚر ییٚتی اینڈ۔ وٕنکیٚن ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ گژھِ ہر أکِس تام واتُن، تاکہِ ہر کانٛہہ اِنسان وٕچھِ أکِس جرنلسٹ سۭتۍ کیٛاہ چھُ وٕنکیٚنَس یِوان کرنہٕ، أکِس اِنسانَس سۭتۍ کیٛاہ چھُ یِوان وٕنکیٚنَس کرنہٕ، بخشنٕے چھِنہٕ یِوان کُنہِ طرفہٕ کِہیٖنۍ۔ تہٕ وٕنکیٚن ویٖڈیو کوٚر یوٚتُے اینڈ، وٕنکیٚن ویٖڈیو اوس بِلکُل یوٚتُے تام، یہِ کَرون أسۍ ییٚتی اینڈ۔ تہٕ تھٲیِو پَنُن خیال، بِہِو خۄدایَس حوالہٕ۔